اَتَے موچہِ۔ ہتے گگنا، خٲرٕے چھا، کیٛاہ گوٚوُے؟ ہتو شاکرو، آز گوٚو آٹس دم ہیوٗ مےٚ باسان۔ یہِ چھِ پَے کَمہِ سۭتۍ؟ کَمہِ سۭتۍ؟ واریاہ ٹایم گوٚو قرضٕے کھول نہٕ اَسہِ، کانٛہہ نفرٕے کپٹوو نہٕ۔ مےٚ باسان تَوَے۔ یہِ چھُے ووہ ووہ لُکن ہُنٛد، ژےٚ ما چھے پَے ماجٮ۪ن بیٚنٮ۪ن ہِنٛدۍ ووہ ووہ چھِ۔ ہتو مےٚ کیٛاہ کوٚر، مےٚ کیٛاہ کوٚر لُکو؟ تہٕ ہورٕ آو قرض دار، قرض دار آو۔ دولت سِنٛگھ، ژٕ کھٔٹِتھ روز مےٚ پٔتۍ کِنۍ۔ ژھۄپہ، ژھۄپہ۔ تہٕ ژٕ نوتوان چھُکھ، گۄڈٕ ژےٚ ہیوٗ نفرٕ خٲطرٕ چھُ ہوٚتھ سکوٗٹی مِلان، نوتوانن خٲطرٕ سکوٗٹی چلاونہٕ خٲطرٕ۔ تِمے ما رٔٹۍ زِ اکھ سکوٗٹی۔ ژٕ کُس موٚٹھ چھُکھ؟ وٕچھ تا، باڈی وٕچھ، بوزٕ۔ آے ژھیٚنتھٕے پٔتۍ کِنۍ، وٕچھ تا۔ تہٕ پٔتۍ کِنۍ نا، یا بٕتھِ ٲسۍ کران ژٕ، تہٕ سیوٚد روز، سیوٚد روز۔ وۄنۍ کُس کپٹاوِ ہن؟ وۄنۍ ووٚن ییٚتٮ۪تھ چھُ مےٚ وٕچھمُت بیٛاکھ دُکاندار اکھ، تٔمسٕے گژھو، تٔمسٕے کپٹاوو آز۔ اَدٕ وَتھ گژھو تیٚلہِ تٔمسٕے۔ تٔمِس تے پٔتِم دارِ گۄڈٕ خبر کوٗتاہ۔ ہتو ژٕ چھُکھ مےٚ سۭتۍ وٕنکیٚنَس، بہٕ چھُس یِوان ماننہٕ یَتھ ایریاہَس منٛز۔ ژوٗر ہو؟ بس ژوٗر۔ اچھا، کر۔ مےٚ ووٚن یہِ ژےٚ۔ اچھا، تُل، تُل، لُکن ہُنٛد حق کھٮ۪مو نا۔ تہٕ اَصٕل پٲٹھۍ وَن۔ ٹھگ، ٹھگ۔ نہ۔ گگن ٹھگ۔ نہ، پیار سان۔ گگن ٹھگ۔ مےٚ گوٚو اوٚڑ گنٹہٕ لیکھان، یہِ پین تہِ چھُنہٕ لیکھنٕے، شاید مۄکلہِ یَتھ لیکھان لیکھان میٖل تہِ وۄنۍ۔ لایٹ تہِ گٔے ڈاکھ یِوان بجلی والٮ۪ن، یِم تہِ چھِنہٕ، یِمو تہِ ژھُن پاورس فان کٔرِتھ۔ توتہِ چھِ اکھ چیٖز، آز چھُنہٕ سُہ گگن ٹھگ تہِ یِوان یور۔ تٔمۍ کٔرٕس بہٕ نٮ۪صٕف خراب، یہِ میٖل چھِ مۄکلیمٕژ مےٚ تُہُنٛدُے حساب لیکھان لیکھان، پونٛسہٕ آو نہٕ مگر کٕہٕنۍ تہِ۔ شاید آو ہورٕ سُے۔ مےٚ باسان، یہِ ژَلہِ اَپٲری، بہٕ گژھٕ أمِس یورَے بٕتھِ، یہِ رَٹَن بہٕ أتی۔ أتی ہٮ۪موس آز پونٛسہٕ سٲرٕے کینٛہہ، آز ترٛاوَن نہٕ یَلہٕ کینٛہہ۔ ٹھگ۔ آز مۄکلہِ ہاٹھ دۄہ۔ ہے، روٚٹمَکھ، روٚٹمَکھ، آز روٚٹمَکھ، بہٕ آسَے حساب ہٮ۪تھ۔ نہ، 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 اَکھ مِنَٹ، رَٹے کیٛازِ؟ ژوٗر چھُ سا؟ مےٚ چھا بٕتھِس لیکھِتھ ژوٗر؟ ژوٗر نہٕ کینٛہہ، البتہ آ، ژےٚ نِش آوُس حساب چھُ، پَتھ۔ حساب چھُ کانٛہہ چیٖز آسان لگہِ، حساب چھُ مۄکلاوُن، بجلی فیٖس چھُ آز درٛوگیومُت ژےٚ یورٕ۔ اُہُنٛدُے حساب اوسمُت۔ بہٕ دَپَے، بہٕ آوُس ژےٚ نِش۔ مےٚ گٔیے تیٚلہِ غلطی، بہٕ آوُس ژےٚ بٕتھِ۔ ہے، یہِ حظ سمجھن اَسہِ ژوٗر، زَن چھِ اَسہِ ژوٗر۔ اچھا، اگر حساب مۄکلایَکھ، تیٚلہِ پَکھ لگہِ۔ کر حساب کران ژٕ لگس راشن تہٕ کر حساب۔ گۄڈٕ پٔتِم حساب تہٕ پَتہٕ گوٚو۔ نہ، نہ، یہِ والہِ نا نکھٕ سورُے۔ نکھٕ وال نا، ژٕ اَن راشن اَن ژٕ۔ اَنُن کیٛاہ کیٛاہ چھُ؟ سورُے۔ راشن، گَریُک راشن۔ اچھا، گَرِکُے یوت حساب۔ اَوا، اَوا۔ 2 مِنَٹ پرٛار، بہٕ آوُس۔ نیر۔ پرٛارو اوٚڑ گنٹہٕ، نہ؟ اوٚڑ گنٹہٕ تہِ پرٛارو، مگر مےٚ کیٛازِ نہٕ ژَلان یہِ یَتھَس دود؟ نہ، ژٕ دِکھ أمِس پونٛسہٕ، ژےٚ ژَلی سورُے دود۔ چھُنہ یی؟ آو۔ رَٹ سا، ہے۔ تھپھ کر، تھپھ کر، راشن، تھپھ کر۔ ہے، اَتھ کیٛاہ سا؟ وَن ژٕ وۄنۍ کوٗتاہ حساب چھُ؟ پٔتِم چھی 18,000۔ ٹھیٖک چھُ۔ یَتھ گٔیی 12,100 رۄپیہِ۔ ٹھیٖک چھُ۔ ٹوٹل بَنے 30,100 رۄپیہِ۔ ٹھیٖک۔ 100 رۄپیہِ کَرے ژےٚ بہٕ وۄنۍ معاف۔ ہے، نہ، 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 معاف نہٕ کینٛہہ۔ بہٕ چلاوَے تھاپڑ وۄنۍ بٕتھِس پٮ۪ٹھ۔ معاف چھُنہٕ کَرُن۔ برابر حساب، اَسہِ چھُنہٕ حق کھیوٚن کٲنٛسہِ ہُنٛد۔ یہِ گوٚو 100۔ وۄنۍ کوٗتاہ روٗد؟ 30,000۔ بدلہٕ پھیرَس منٛز دِمو یہِ، پَکھ بیٚہہ تیٚلہِ خۄدایَس حوالہٕ۔ ہے، یہِ کیٛاہ گوٚو؟ کیٛاہ پَرِ حظ؟